مظلوم سون پد دعا چھ قبول گژھن اللہ تعالی دین نجات ین کا مظلوم بنو شود مظلوم کس گو یمس پٹ ظلم گژھ ظلم چھ واریا قسم کیا چھ ناز یا لوین کنش کیا نا حق اقتلون کنش پٹ سوچ مظلوم اگر بد دعا کرس کمر پھڑ رائس کمزورن پٹ گژھ نا تولن کنش کھین زمین کیا کھین باشو یہ چھ کوڑی مول یہ نہ ہے کیس کرت کیا یہ چھ کوڑی مول یہ نہ ہے لڑوی چیت باشیس مے چھ اللہ تعالی نچی جما دزمس کرنے ظلم کھینس انگنس مارل جوڑا پھٹ جوڑا نا زوی پھٹ کھیتنس بلکہ بشا دبن تو اگر کھش کھش دان سو یت سم کھونس نا انگن رسول اکرم صلی اللہ علیہ وسلم فرمو قیامت اس مز یہ اخ شخص اللہ تعالی والے ستن زمین تل کتن سو کو ساز فرم دمے اخ ذرہ کم کن زمین ٹکڑا زمین ستو زمین کھیت اخ پھٹ ز پھٹ اخ مرل ترک چن کتھے سو چھ مظلوم کیا چھ اگر بد دعا کری بیل بنیادی گالی کیس مظلوم سندس بد دعا چھن اللہ تعالی سندس عرشس تین کان پردہ یون کانس کورن ات سی ظلم کانس کورن مالی ظلم یا کانس درائی ملازمت نوکری حض درائیس اعلان گو ام کر پیٹھے سفارش چھنن ہڑپ کرت کوس نوکری بیس سن سفارش سید نہ حض یہ بنون ہوں مظلوم کیس تم چھ پانی محنت کرم چھن زی گیس نہ کانس ظلم کرن اور جانورن تہ گژھ نہ ظلم کرن بلکہ حضرت تھانوی صاحب چھ لکھمت رحمت اللہ علیہ کیا فرمک اگر بچس چھ غلطی پتہ چھ استاد تمس تنبیہ خاطر تھوڑا لائن گوڈ گژھ نہ لوڈ کرن استعمال کیا اللہ تعالیٰ دن اتھ پیٹھ مے تہ عمل کرن توفیق دوائے تہ یس بہ چھنس سکولس مز پرناون اتھ پیٹھ دین گوڈ مے عمل کرن توفیق پتہ دین تہ تہ عمل کرن توفیق لائن گژھ نہ بچس بچہ گژھن پرناون محبت سان اخلاق سان سمجھو بار بار البتہ منچ پہ تھوڑا تنبیہ کریں نا جلال پٹھی من ٹھونچ پیون دین چھنا من گھ ٹھونچے ٹھونچے دین تھانوی صاحب لکھ اگر بچس اس کان غلطی تہ دتو تمس تھوڑا کی اتھو وغیرہ کرو استعمال اگر غلطی بقدر لو وس تو کان پرواہ چھ اتھ ہک رو بخشت البتہ اگر غلطی علاو اخ ٹاس گو امس استادس لکھ پکڑ دکڑ قیامتس مز کاٹاسس یوشتاس علاو ظلم ظلم جانورن چھ لائن اڑی اللہ تعالیٰ دین نجات نہ حض اڑ چھ یمن گاون لائن تس کٹ نہ دود تہ چھ یمن یون اٹھ اٹھ کلو چھ گاو دین دود پتہ چھس تیل تس ونان ہائی چھ شام مے آو نہ آز دانی سمجھ شام کیا گو یعنی یا چھس یہ دپان ژٕ مہ چمکی صبحن آفتابس شام یی نی غروبی گژھ اڑ لائن گاون ہائے افسوس نہ لائن گژھ نہ چھا گاون جانورن گژھ نہ ظلم کرن اڑ لائن گپنن تیرن نہ حض مچھ مچھ لوڑ پھلناون اسہ چھ باسان یمن چھ لگنے نا نہ حض یم تہ چھ بد دعا آسن کرن نزبانن ہن چھ پروردگار بوزن زا گژھ نہ ظلم کرن اڑ چھ دیون ہوین بچن ٹاس پان ژلن چھ نہ نہ حض ہوین بچن ہن دو سہل سٲری ڈرائیور مہ چھ ہیوی اڑین ڈرائیورن چھ کٲنسہ شیشہ یوت لگن چھا نہ حض سہ ویندس پان کیا ویندس مگر اڑ چھ قتل تہ کرن کیا أتھی چھن یوان دپان کم تائیں گاڑی ول دنس ٹاس ژول بہس دپان سہ کس جواب دی پروردگارس افسوس ظلم ہوئن بچ نہ حض چھ نہ زو بول بلکہ اسلام چھ یہ چھ وسیع مذہب حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو صحابہ اکھ خاتون اس بد کردار کیا اس بد کردار کہن عمل نہ حض اسس اسد لجس تریش تریش چین پتہ کھت سر کہر مز اتہ اس خون پھین پھین کرن سو اس واپس کیرس دپن مجھے بھی جان ہے اس کو بھی جان ہے مگر اس بدکار نیکی نہ حض اسس کہن عمل اسس نہ تت اس راز ترائت ضروری قدر رائز کت کڑ اس کھسمت چمڑو موزو اسس گو تم بور تت آب چھا پت بر اسس چمڑو موز آب کھور نہ تت رائز کرن تھپ دایا اتھ تیلی ہیک نہ کھسیت کھچ چانو نمس ہونی ستریش رسول اکرم صلی اللہ علیہ وسلم فرمو یتسی پٹ کرس پروردگار مغفرت فرمک آ خاتون وش میں جہنمس سس نیکو کار عملاسس مگر بریر تھو گنڈت نہ دزنس تریش نہ دزنس کھین چن کہین فرمک پھین پھین کرن کرن مرن بریر فرمک وہ جہنم میں جل گئی
يزن ونم ظلم گژھن کرن انسانن کی ظلم گژھن کرن جانورن کی نازرین ہن تہ گژھ خیال تھون ہمیش گژھ بون کھور کھا کیا قران پاکس مس پڑھو تو سورہ اخت چھنا سورہ نمل کیا چھا ری ری کیا ون نمل ری ہندس ناوس پٹول اللہ تعالی اخ سورہ شری تو چھ بات کیا وجہ چھ اصل مزاس اکسد ری یہ ہز ایکس مودانس مس کیا اس اپڑا سلیمان علیہ السلام سن لشکر اکی ریدز باکر رین کریا کار کھائیاز کرنے کیا یا ایوہنم لدخلو مساکنکم لا یحتمنکم ایشو زیت آیا فرمو اے چوٹیو ہوئی ریو اکی ریدز کریا دیرے اوڑے چھپکن سلیمان سن لشکر کیا چھپکن حتی آئلین مز ایچو یہ نئی لاتمج گچو یہ کیا کرن کار کھائی اللہ تعالیٰ سائے امیز ریہز تیچ درد ہمدردی پاسن قرآن پاکز مستون ناوی سورہ والو ری پیٹ یہ گئی ریہود حال یہ انسان بلی ہمدرد ظلم گشن کرن کی بہرحال مظلوم سن بدعا کیش گشن